وۄنۍ چھُ دَپان ابرہہ، دَپان شاید کَرِ یہِ بٔڑ کَتھ، بوٚڑ شخص چھُ، سردار چھُ مکہٕ کٮ۪ن روزن والٮ۪ن ہُنٛد، تو بڑی بڑی بات کرے گا۔ قریب بلا کر کہا، اے عبدالمطلب، ہم یہاں کعبہ کو گرانے کے لیے آئے تھے، آپ اپنے لوگوں کو لے کر کسی پہاڑی پر چلے جاؤ۔ العیاذ باللہ، اور ابرہہ کو کعبہ گرانے دو۔ دَپان ییٚمہِ ساتہٕ أمۍ یہِ لفظ ووٚن نا، أمۍ دوٚپنَس، بہٕ چھُس نہٕ چٲنِس خدمتس منٛز یا چٲنِس دربارس منٛز آمُت کیٛاہ کرنہِ؟ کعبہ شریٖفٕچ کتھ کینٛہہ۔ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، بہٕ چھُس آمُت ژےٚ سۭتۍ کتھ کرنہِ کہِ میٲنۍ اوٗنٹ چھی ژےٚ بنٛد کٔرمٕتۍ، میٲنۍ اوٗنٹ ترٛاوُکھ یَلہٕ۔ دوٚپنَس، مےٚ ٲس پتہ ژٕ چھُکھ شاید بڑِ خاندانُک۔ مےٚ ٲس پتہ ژٕ چھُکھ بڑِ، لیکن آپ نے تو بات بہت چھوٹی کر دی۔ آپ تو لگ رہے تھے بہت سردار، بڑا سردار کوئی آ گیا، آپ لگ رہے تھے بہت بڑا انسان کوئی آیا، آپ لگ رہے تھے دنیا کا کوئی سرمایہ دار آیا ہے، آپ بڑی باتیں کرو گے، لیکن آپ نے چھوٹی بات کر دی۔ چھُنہ کانٛہہ کٲنٛسہِ وَنان؟ مےٚ ٲس نہٕ پتہ ژٕ کَرَکھ شُرۍ کَتھ۔ تۄہہِ آیوا کَتھ سمجھ؟ مےٚ ٲس پتہ ژٕ چھُکھ واریاہ معتبر انسان، ژٕ کَرَکھ بٔڑ کَتھ، بوٚڑ چھُکھ بٔڑ کَتھ کَران، مگر مےٚ ٲس نہٕ پتہ شُرۍ کَتھ کَرَکھ ژٕ۔ أمۍ ووٚن اَمہِ آیہِ۔ پتہ ہے ابرہہ نے کیا کہا؟ ابرہہ نے کہا، ووٚننس واپس، دوٚپنس، مجھے تو کعبہ سے کوئی غرض نہیں ہے، مجھے تو اونٹوں کا مالک بنا دیا گیا۔ تب ابھی تو سبحان اللہ۔ سبحان اللہ۔ میں تو اونٹوں کا مالک ہوں، میں تو وہی اونٹ مانگنے آیا ہوں، مجھے وہ واپس دیجیے۔ جو کعبے کا مالک ہے وہ جانے اور تو جانے۔ اب ابھی سبحان اللہ۔ سبحان اللہ۔ امہِ ساتہٕ چھُنہٕ عبدالمطلب، وُنہِ چھُ رسول اللہ صلی اللہ علیہ وسلم دُنیاہس منٛز بظٲہِر کِہیٖنۍ تہِ، مگر دادا جان چھُ جواب کیٛاہ دِوان؟ ہم اسی لیے کہتے ہیں، جس زمانے میں بھی ہم دیکھیں گے، جہاں جہاں جس پشت سے نبی آیا صلی اللہ علیہ وسلم، اس پشت کو اللہ تبارک و تعالیٰ نے ہر زمانے میں محفوظ رکھا، ہر زمانے میں۔ اور وہ جو فیصلہ کرتے تھے لوگوں میں، وہ انصاف کا فیصلہ ہوتا تھا، انصاف کا، حق کا فیصلہ ہوتا تھا۔ اب اس نے جواب دیا، کعبہ، میں تو اونٹوں کا مالک، میں تو کعبے کا مالک نہیں ہوں، میں اونٹوں کا مالک، مجھے اپنے اونٹ واپس دو، اور جو کعبے کا مالک ہے وہ جانے اور تو جانے۔ اس نے وہ بتایا، اس نے کہا چلو اس کے اونٹ واپس دے دیا جائے، 200 اونٹ رٔٹۍ واپس کٔرۍ۔ ؤنِو پتہٕ کٔمۍ؟ عبدالمطلب۔ ییٚمہِ ساتہٕ یہِ اورٕ آو نا واپس، أمۍ دوٚپ لُکن، لُکو، ابرہہ بادشاہ چھُ آمُت کعبہٕ گِراونہٕ خٲطرٕ، اس لیے مکہ شریفس منٛز نیٖرِو نٮ۪بر، یِمن پہاڑین پٮ۪ٹھ گٔژھِو۔ کیٛاہ گٔژھِو؟ یہِ کیٛاہ سا چھُ تۄہہِ پنُن ساز و سامان کیٛاہ آسِوٕ تُلُن، اس کو لے جاؤ، پہاڑوں پہ چلے جاؤ۔ ابرہہ لشکر لے کر آیا ہے، یہاں سے چلے جاؤ۔ پانہٕ تُلِن 100 اوٗنٹ تہٕ گوٚو کعبہ شریٖفس نزدیٖک۔ امِچ ہٲنکل لٔٹِتھ چھُ ونان عبدالمطلب۔ کیٛاہ؟ ؤنِو بٔرۍ بٔرۍ۔ عبدالمطلب چھُ کعبہ شریٖفٕچ ہٲنکل رٔٹِتھ ونان۔ وۄنۍ کیٛاہ چھُ ونان؟ بوٗزِو، عبدالمطلب چھُ فرماوان، دپان، لا خما إن المرء يمنع رد له فأمنع رحالك لا يملسن صليبهم ومحالهم أبدا محالك۔ دوٚپنَس، اے میانہِ پالن ہارِ، میانہِ مٲلِکہ، ہر کانٛہہ گرٕ وول، ہر کانٛہہ مٲلِک، ہر کانٛہہ ذمہ دار، ہر کانٛہہ گرٕ وول تہٕ خاندار چھُ پننِس گرس پانے بچاوان۔ اے خدایہِ، ژٕ چھُکھ ییٚمہِ کعبُک مٲلِک، پنُن گرٕ بچاو پانے۔ پنُن گرٕ بچاو۔ ہر کانٛہہ چھُ پننِس مالس پانے حفاظت کران، ہر کانٛہہ چھُ پننِس گرس، پننٮ۪ن اولادن یا پننہِ پراپرٹی دولتس پانے حفاظت کران۔ اے میانہِ پالن ہار، پننِس کعبس کر پانے حفاظت۔ یہ کہہ کر، یہ کہہ کر ابھی پکڑے رہا تھا کنڈی کعبہ شریف کی، کہا اے میرے پالن ہار، یہ ہو نہیں سکتا۔ یہ ابرہہ جو تدبیر لے کر آیا ہے، اس کی تدبیر آپ کی تدبیر پر غالب آ جائے، یہ ہو نہیں سکتا، بلکہ ومكروا ومكر الله۔ دُنیاہس منٛز یِم تہِ تدبیٖر چھِ یِوان بناونہٕ، بناونہٕ۔ تِمن تدبیٖرن ہُنٛد، تمام تدبیٖرن ہُنٛد اعلیٰ زانن وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ ہر کانٛہہ تدبیٖر زانن وول خدا، زانن وول خدا۔ اور ہر تدبیر کو اس تدبیر میں اچھے انداز کے ساتھ لوگوں میں یا کوئی تدبیر بنانے والے میں جو اس کی تمام حالات کو بگاڑ کر رکھے، اس سے اچھے انداز میں میرا رب فیصلہ کرتا ہے، اچھے انداز میں۔ سبحان اللہ۔ وۄنۍ چھُ ونان خدایس کُن، دپان چھُس، اے کعبہٕ کہِ مٲلِک، ہر کانٛہہ، ہر کانٛہہ، ہر کانٛہہ چھُ پنٕنۍ تدبیٖر کران کعبہ شریف گراونٕچ۔ یہِ ہیٚکہِ نہٕ مُمکِنٕے گٔژھِتھ، تِہُنٛد چال، تِہُنٛد دٮ۪ماغ، تِہُنٛد چال چلن کیٛاہ یی غٲلب چٲنِس قۄدرتس؟ اس لیے کر ژٕ پننِس گرس پانے۔ دپان 100 اوٗنٹ ترٛووُکھ أتنٕے کعبہ شریفس نزدیٖک۔ کوٗتاہ؟ مگر غرض اوسُس، خدایا، یہِ ترٛوو مےٚ چانہِ نیتہٕ، یہِ ترٛوو مےٚ چٲنِس ناوس پٮ۪ٹھ، چانہِ وتہِ منٛز، یہِ کوٚر مےٚ نیاز چانہِ وتہِ منٛز۔ کعبہ شریفس أنٛدۍ پٔکۍ ترٛووُن۔ تِم ٲسۍ پننہِ اندازٕ تمہِ ساتہٕ اَمے آیہِ قۄربٲنی دِوان، 100 اوٗنٹ ترٛووُن یَلہٕ۔ کعبہ شریفس نزدیٖک کوٚرُن نیاز۔ ییٚمہِ ساتہٕ پتہٕ واپس درٛاو، پتہٕ درٛاو پہاڑس کُن۔ کوٚت؟ پہاڑس کُن۔ ہٮ۪تھ کٔنٮ۪تھ پہاڑس لوٚگ وٕچھنہِ تماشہٕ کہِ کیٛاہ دٔلیٖل روزِ۔ ییٚمہِ ساتہٕ پتہٕ ہُم یار آے نا عبدالمطلب، دوٚپُن، "یہِ کیٛاہ دٔلیٖلہ؟ وۄنۍ کیٛاہ بنہِ؟ چھُ یِوانٕے یُس بوٚڑ آسہِ، وۄنۍ کیٛاہ کرو؟" دوٚپنَس، "مےٚ ترٛٲے پنٕنۍ اوٗنٹ خۄداے سٕنٛدِس ناوس پٮ۪ٹھ کعبہ شریفس أنٛدۍ پٔکۍ یَلہٕ، تِم کٔرۍ مےٚ نیاز۔ اگرے أمۍ أکِس اوٗنٹس تہِ زخم دیُت، اللہ تعالیٰ کرِ أمِس پٮ۪ٹھ پنُن قہر نٲزِل۔" توے چھِ دپان، صدقُک مال، زکاتُک مال، عشرُک مال گژھِ نہٕ انسان تھاوُن پننِس مالس سۭتۍ کینٛہہ۔ ییٚمۍ زکاتُک مال پننِس مالس سۭتۍ تھوو، عشرُک مال یا خۄداے سُنٛد مال، سُہ یُس خۄداے سٕنٛدِ وتہِ منٛز اوس خرٕچ کرُن، تھووُن، یہِ چھُ ہُتھ مالس تہِ انان زوال۔ یہِ چھُ ہُتھ مالس تہِ انان۔ کعبہ شریفس أنٛدۍ پٔکۍ ترٛوو خۄداے سٕنٛدِس ناوس پٮ۪ٹھ پنُن مال۔ دوٚپنس، اگرے اکھ زخم تہِ دیُتُن میٲنِس کُنہِ اوٗنٹس، امیُک زوال آسہِ أمِس ابرہس تُلُن، یِہوٚے آسہِ أمۍ سُنٛد بربٲدی ہُنٛد اکھ نِشٲنی۔ تہٕ بہرحال، پانہٕ کوٚت درٛاو؟ ؤنِو بھائی، پہاڑس کُن۔ ہاے ہاے، تب سٲری چھِ وٕچھان، اب کیا ہوگا، اب کیا ہوگا۔ ہُہ شخص یُس وتھ ہاوان وول اوس، خثعم کہِ مکان پٮ۪ٹھ سوٗدم نُفیل بن حبیب، یہِ شخص یُس زن أمِس لڑنہِ آیو تہٕ پتہٕ گوٚو قٲد۔ دپان، یہِ آو دوان دوان۔ ؤنِو بھائی بچے، یہِ آو دوان دوان۔ أکِس حٔسِس اوس ناو محموٗد۔ کیٛاہ اوسُس ناو؟ محموٗدس ووٚنُن کنس تل، دوٚپنس، "اے محمود، تجھے پتا بھی ہے کس کو گرانے کے لیے آیا ہے؟ یہ اللہ کا گھر ہے، واپس چلے جاؤ۔" ووٚننس نا کنس تل۔ پانہٕ گوٚو دوان دوان پہاڑس پٮ۪ٹھ۔ کنس تل ووٚننس۔ دپان سٲری آے، بادشاہ آو، یِم مُلٲزِم آے، یِم چھِ أمِس تُلان أمِس، کٔمِس؟ أمِس محمود حٔسِس۔ دراصل ہۄس چھُ طاقتہٕ وول آسان، 10 حٔسۍ ٲسۍ سۭتۍ۔ کٔژ؟ 10۔ تِم ٲسۍ دَپان، کینٛہہ حٔسۍ تھاووکھ دٔچھنہِ سایڈٕ، کینٛہہ کھوورِ سایڈٕ، کانٛہہ پٔتمہِ سایڈٕ، کینٛہہ برٛونٛٹھمہِ سایڈٕ۔ یِمن کرو رَزٕ، پتہٕ کرو کعبہ شریف کٮ۪ن دیوارن سۭتۍ ہر کانٛہہ ہوٚس دی دَر تہٕ یِم دیوار کیٛاہ پٮ۪ن؟ پتھر۔ اَمے خٲطرٕ 10 حٔسۍ۔ محمود اوس یِمن ساروی کھۄتہٕ سردار بوٚڑ یِوان ہوٚس ماننہٕ۔ دَپان، أمِس وٲلۍ کنس تل ووٚن، اللہ اکبر۔ جانتے تھے نا، جانتے تھے، اب ٹائم نہیں ہے۔ عام انسان یِم مُشرِک تہِ ٲسۍ نا، تِمن تہِ ٲس جانورن ہٕنٛز بوٗلۍ تران فِکرِ۔ یہِ چھُ واریاہ تفسیرن منٛز، واریاہ کِتابن منٛز موجود، تبھی بتاؤں گا میں انشاءاللہ۔ مگر أمِس آسہِ ہا پتہ کہِ خۄداے ہیٚکہِ أمِس تہِ بوزنُک طاقت دِتھ، أمِس حٔسِس کنس تل ووٚننس، دوٚپنس، یہِ چھُ خۄداے سُنٛد گرٕ، ژےٚ چھے نا پتہ، ہلاک گژھکھ، واپس نیر یپٲرۍ آ۔ محمود بیوٗٹھ اَمے ساتہٕ پتھر۔ اب ابرہہ آتا ہے، لشکر آتا ہے، اس کو اٹھانے کے لیے، زخم بھی دے دیے۔ محمود اٹھنے کا نام نہیں لیتا۔ ارے کیوں نہیں لیتا؟ کیونکہ اب بات سمجھ میں آ گئی کہاں جانا ہے۔ ہاں؟ کعبہ کو مٹانے نہیں، کعبہ کو بچانے کے لیے آیا تھا۔ دَپان یِم چھِ أمِس زخم تہِ دِوان، یہِ چھُنہٕ وۄتھانٕے۔ وۄنۍ پھِروس بُتھ واپس یَمنَس کُن، یہِ چھُ دَونہِ۔ ہوکُن یوکُن تہٕ یہِ چھُ دَوان۔ اگر یام کعبہ شریفس کُن بُتھ چھُس کَران، یہِ چھُ بیٚہوان پتھر، چھُنہٕ مانان۔ ہائے ہائے، یہ حال تھا۔ اتنا تھا، اور ادھر سے سمندر سے پرندے آ گئے نکل کر۔ ییٖتِس کالس یِمو زخم دِتۍ وغیرہ، ییٖتِس کالس ٲسۍ پرندٕ نیٖرِتھ کتہِ؟ سمندر منٛز۔ تہٕ اللہ تعالیٰ ہن کوٚر بیان قرآنس منٛز، ألم تر كيف فعل ربك بأصحاب الفيل۔ ٲخری کلام کر بہٕ میانیو جوانو عرض، اب رب کے کعبہ کو گرانے کے لیے ابرہہ آیا تھا۔ میں کہتا ہوں اپنے جوانوں یِمن دۄن پنجن منٛز آسہٕ زٕ کنہِ، یِمو ژاوَن اتھ لشکرس، وہ تمام لشکر کا خاتمہ ہو گیا۔ وۄنۍ چھُ سان ابرہہ اڑنے والا جانور چھوٹا تھا، مگر یِم کِتھ پٲٹھۍ گٔیہِ ہلاک قربان لشکر؟ سوال ہے؟ سوال چھا؟ وآخر دعوانا الحمد للہ رب العالمین۔